دار پینگانگ لیک پٮ۪ٹھٕ أسۍ چھِ کُنٛدرٕ روزان أسۍ چھِ آمٕتۍ پینگانگ یور گژھِ نہٕ یُن ییٚتہِ گژھِ نہٕ کھیوٚن یہِ کۭژاہ بوٚڑ چھِ کوٗتاہ بَچہِ سانہِ تِمو دۄبو کھۄتہٕ لۄکُٹ تِم دۄب چھِ تِمو کھۄتہٕ چھُ یہِ لۄکُٹ اَسہِ چھُ کُنٛزر نالَس منٛز اوٚنمُت بوٚڑ لیک چھانپُرِ کٔدلَس تَل یور گژھِ نہٕ یُن ییٚتہِ گژھِ نہٕ کھیوٚن یِم گٔے پونٛسہٕ ژھٕنٕنۍ زایہِ